منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تبارك وتعالى في كلامه المجيد والفرقان الحميد أعوذ بالله السميع العليم من الشيطان الرجيم من حمزه ونفخه ونفثه يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون وقال رسول الله صلى الله عليه وسلم من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه رواه البخاري أو كما قال عليه الصلاة والسلام اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا والذهاب همومنا وغمومنا والشفاء صدورنا اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وأزواجنا وسرياتنا وإخواننا المسلمين من النار اللهم استر عوراتنا وعامر روعاتنا اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان اللهم انفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا رب ارحمهما كما ربياني صغيرا رب اغفر وارحم وأنت خير الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما رب زدني علما رب زدني علما وحلما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم آمين يا رب العالمين افق پر ماہ رمضان آج پھر بن کر ہلال آیا افق پر ماہ رمضان آج پھر بن کر ہلال آیا مسرت دیکھ کر جس کو ہوئی وہ خوش جمال آیا مسلمانوں کے گھروں میں ہو گئی روزوں کی تیاری مسلمانوں کے گھروں میں ہو گئی روزوں کی تیاری جو غافل تھے انہیں بھی اب عبادت کا خیال آیا بے شمار تعریف و تحمید شکر و سپاس حمد و ثنا بزرگیت برتری کائنات کس لا شریک رب السزاوار یسون خالق مالک پود کرن وول رزق رسا مشکل کشا حاجت روا اللہ تعالیٰ سے ان تعریفات سوچ سوچ اسن بے شمار درود و سلام برزات اقدس خیر الانام جناب محمد رسول اللہ صلی اللہ علیہ وسلم حمد و ثنا درود سلام پت اللہ تعالیٰ سن فضل احسان یہ رب العالمین اسی زندگی اندر بے اکلٹ نصیب کر ماہ رمضان مسلمانوں یت ماہ رمضان اس اندر گڈنچ خوشی یس سپدن گسی سا گئی یہ زیست اللہ تعالیٰ اس کر اللہ تعالیٰ زندگی عطا اس کر زندگی اندر یہ ماہ رمضان عطا اور اللہ تعالیٰ تم سند یسن تم سند فضل احسان یت ماہ رمضان اس اندر یس عظیم ترین عبادت یت اس روزدار روزن چھو ونان اس دیت اللہ تعالیٰ امیک توفیق دویم خوشی چھ امیچ زی اللہ تعالیٰ تھی بصحت و سلامت
تندرست تھائن اس تھائن اتھ لائق زیس ہیکو روزدار روزت واریا سان عزیز رفیق شفیق یم پرس اسیدن اس روزدار اس روزان تراویس پڑھان جمعہ نماز اس پڑھان باقی نماز اس پڑھان مگر از چنت مسندر موجود آج تم قبرن اندر اللہ تعالیٰ کریں تہذ قبر پر نور مسلمانوں یہ ماہ رمضان المبارک ات متعلق کرو اس بہ نکات بیان بہ منٹس کرو اس بیان ماہ رمضان اس متعلق تم یم بوزت اس اس ماہ رمضان چھ یہ باسہ واریہ سہل تو آسان ات اندر عبادت کر اس باسہ کہن تہ مشکل یہ ماہ رمضان گزارنس اندر کیازہ واریہ چھ تم تہ یم یت ریتس اندر بہان چھ ژھانڈان بہن بازی کران ہے کن طریقہ اوائڈ گھن روزدار روزن کن طریقہ اوائڈ گھن تراوی پڑھ اڑ فیک نسخہ انا لہذا اکس مسلمان یہ چیز زیب دیوان یہ ماہ رمضان المبارک کہ ریت ات ورس اندر ورس مجھ بہ ریت آسان کہ ریت گزاران پنہ مرضی مطابق یم سات خوش گسان تم سات بت کھیوان یم سات خوش گسان تم سات چائے چوان یم سات خوش گسان تم سات شنگان یم سات خوش گسان تم سات ندر وتھان مگر ورس اندر اخ ریت امیک ٹائم ٹیبل اوڑے کورمت پروردگارن مکر اللہ تعالیٰ امس بندس نش یسان کہ ریت گزارت ث پنہ آرام مطابق یت پہ خوش گوئی یت پہ ٹائم ٹیبل پان مرتب کور مگر یت ریتس اندر ماہ رمضانس اندر چان زندگی گھس گزرن تتھے کان یت کان چانہ خاطر کور ٹائم ٹیبل مقرر ذات ذل جلال حضرت اللہ جل جلالہ جل شان اللہ تعالیٰ بنوت اوڑے ٹائم ٹیبل اور یہ مسلمان امس امیک پابند روز نمبر اک گوڈنیک چیز اس یت ماہ رمضانس اندر مد نظر تھو گوڈنیک چھ زان اس کم دیت یہ حکم زی تیو روزن روزدار اگر اس پن زندگی اندر دنیاوی زندگی اندر ڈی سی آس پرائم منسٹر آس چیف منسٹر آس پریزیڈنٹ آس پتہ کس شخص سن ناو پتہ کڑ امس کھا آرڈر یہ واریہ خوش گسان دپان وسا تم میون ناو ہیت ون تم مگر گوڈنیک چھ زان اس کم ون تھی روزو یت ریتس اندر روزدار سہ ہستی کچا عظیم یمس حکم کورمت روزدار روز اللہ تعالیٰ قرآن مجید کی سورت البقر حس اندر کرن ارشاد یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون گو روزن حکم دن وول ذات ذل جلال حضرت اللہ جل جلالہ جل شان کتب علیکم الصیام تہ پہ آم ماہ رمضان روز فرض کر اس اسلام ات پانچ پلر پانچ بنیاد پانچ رکن سیدنا عبداللہ ابن عمر رضی اللہ عنہما صحیح بخاری کتاب الایمان اندر فرمان فرمو رسول اکرم صلی اللہ علیہ وسلم بنی الاسلام علی خمس اسلام بنیاد پانچن چیزن پہ یہ حدیث واریہو ترکو آمت مختلف احادیث کتابن اندر اور کن سات اگر میں موقع آو میں حدیث مبارک ساری ترک جمع کرمت یعنی مختلف الفاظ سان آمت اور واریہن احادیثن اندر یمن امچن روایتن اندر ات پہ آمت کان پس منظر تہ بیان کرن اور سو پس منظر دور جدید ست مطابقت تھاوان یتن کر بہ تھی گوڈنچ کلیرفکیشن کیازہ سانس یت معاشرس اندر واریہ تم لوگ تم مقرر تم خطیب تم جماعت یم مسلمانن برونٹھ کن سہ پروگرام تھاوان اس نہ بیان کور نہ خدائن تہ نہ حضرت رسول اکرم صلی اللہ علیہ وسلم اور تمک نتیجہ مسلمانن ہز حالت دنیا اندر ابدن اللہ تعالیٰ ہن کیا کر بیان سورت الزاریات سندر سور نمبر 51 آیت نمبر 56 سندر وما خلقت الجن والانس الا ليعبدون میں ہسا کر جن تو انسان محض ام باپت پود تاکہ یم کرن مین عبادت زندگی ہن اصلی مقصد اللہ تعالیٰ سن جن تو انسان پود کرنا سندر چھ یہ حکمت یہ مقصد زی یم انسان کرن خالص اللہ تعالیٰ سن عبادت
اگر تۄہہِ نِش کانٛہہ خطیٖب کانٛہہ جماعت کانٛہہ عٲلِم کانٛہہ مُقرِر امہِ بغٲر بیٚیہِ کانٛہہ مقصد کَرِ تُہۍ زندگی ہُنٛد بیان زانن آسہِ یہِ شخص چھُ اَسہِ گُمراہی ہِنٛز دعوت دِوان زانن آسہِ یہِ دعوت چھنہٕ کایناتس اندر صحیح یہِ ہیٚژٕے یہِ اصوٗل بُنیادی مقصد سانہِ زندگی اندر اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ یہِ عبادت ہیٚکو أسۍ کُنہِ تہِ جایہِ کٔرِتھ اگر نہٕ روزِ کُنہِ مُلکَس اندر مُسلمانس عبادت یی کرنہٕ کینٛہہ پیغمبر صٲب فرمو تیٚلہِ چھُ أمِس ژھاوٕلۍ یہِ چھُ أمِس بہتریٖن مال یہِ تُلہِ ژھاوٕلۍ سۭتۍ کھسہِ پہاڑس پٮ۪ٹھ کرِ تہِ عبادت مُسلمان ہیٚکہِ عبادت کُنہِ تہِ جایہِ کٔرِتھ اور عبادتس اندر چھِ گۄڈنِکۍ پانٛژھ چیٖز یِمے بُنی اسلام والا خمس شہادت و لا الہ الا اللہ ون محمد عبدہ و رسول گۄڈنیُک چھُ شہادت توحید تہٕ رسالتٕچ گوٲہی دِنۍ دوٚیِم و اقام الصلات نماز قٲیِم کرٕنۍ و ایتائے زکات زکات دِنۍ والحج و صوم رمضان یعنی روایتن اندر چھُ آمُت و صوم رمضان والحج یِمے چھِ پانٛژھ پِلر پانٛژھ بُنیاد اسلام چھِ اگر تۄہہِ برونٛٹھ کَنۍ کانٛہہ انسان یِمو پانٛژو چیٖزو علاوٕ بیٚیہِ کُنہِ چیٖزس اِمپاٹنس چھُ دِوان بیٚیہِ کُنہِ چیٖزس اہمیت چھُ دِوان بیٚیہِ کانٛہہ چیٖز یِمن پانٛژن جاین چیٖزن بدلہٕ تۄہہِ برونٛٹھ کَنۍ چھِ بیان کران اور تتھ چھِ یِژھٕے اہمیت دِوان یُس یِمن پانٛژن چیٖزن چھِ زانن حظ یہِ شخص چھُ أسۍ گُمراہ کران کیازِ اسلامٕچ بُنیاد چھِ یِمنٕے پانٛژن چیٖزن پٮ۪ٹھ الحم فل احم یُس چیٖز اہم چھُ گۄڈنٮ۪تھ چھُ سُے ادا کرُن لِہاذا بیاکھ چیٖز ہیٚکہِ نہٕ یِمن ہِنٛز جاے رٔٹِتھ یِم چھِ پانٛژھ پِلر اسلام اور یِمن اندر چھِ شہادت نٮ۪ماز تہٕ روز یِم چھِ پرٛٮ۪تھ کٲنٛسہِ مُسلمان سٕنٛدِ خٲطرٕ چاہے سُہ امیٖر چھُ چاہے سُہ غریٖب چھُ اور صحیح بُخاری اندر چھُ رِوایت یُس یِمن ترٛٮ۪ن چیٖزن پٮ۪ٹھ عمل پیرا سپدِ اللہ تعالیٰ کرِ تٔمِس جنتس اندر داخل گوٚو یِمن اندر چھُ اسلامُک اکھ پِلر اکھ رُکُن سُہ گوٚو روزدار روزُن اور روزدار کر چھُ روزُن فرضٕے روزٕ یِم چھِ ماہِ رمضانس اندر أسۍ روزان اللہ تعالیٰ ہن کیاہ فرمو اتھ کما کُتِبَ عَلَى الَّذِينَ مِن قَبْلِكُمْ یِتنہٕ تۄہہِ مُسلمانن یہِ باسہِ یِم چھِ شاید اَسے پٮ۪ٹھ آمٕتۍ فرض کرنہٕ نہ یِمے تۄہہِ برونٛٹھ لُکن پٮ۪ٹھ تہِ فرض مگر تِہنٛدِس روزدار روزنس تہٕ سٲنِس روزدار روزنس چھِ فرق تَمہِ حِسابہٕ شامس افطار ٲسۍ کران شۄنٛگنہٕ برونٛٹھ چاہے تِم کھیٚیہِ ہن چیٚیہِ ہن کیاہ کَرِ ہن یِتھُے تِم شۄنٛجے پتہٕ اوس تِمن بیٚیہِ دۄہ پیٚوان افطار یِم آسہٕ تِہنٛز روز مگر اَسہِ چھِ اللہ تعالیٰ ہن کٔرمٕتۍ سہل دیٖن عطا کوٚرمُت اَسہِ اللہ تعالیٰ دیٖن یُس دیٖن چھُ سہل اَسہِ کیاہ چھُ آمُت وَننہٕ أسۍ چھِ سہل کھٮ۪وان فرمو رسول اکرمن صلی اللہ علیہ وسلم سُنن نبی داوود حدیث نمبر 2305 نمبر فرمو فصل ما بین صیامنا و صیام اہل الکتاب اکلت السحر سٲنِس روزس تہٕ اہل کِتابن ہِنٛدِس روزس درمیان یۄس فرق چھِ سۄ چھِ سحر کھٮ۪نٕچ فرق یعنی تِم ٲسۍ نہٕ سحر کھٮ۪وان اور مُسلمانن چھِ آمُت تھاونہٕ اتھ اندر سہوٗلیت یِم چھِ سحر کھٮ۪وان یہِ سحر کھیوٚن یہِ کۭژاہ عظیٖم اکھ نعمت چھِ عظیٖم اکھ برکت چھِ عظیٖم اکھ تحفہٕ چھُ مُسلمان سٕنٛدِ خٲطرٕ فرمو رسول اکرمن صلی اللہ علیہ وسلم مسند احمد حدیث نمبر 2312 فرموک ان السحور برکت آتاکموها اللہ فلا تدعوها فرموک سحر یہِ ہسا چھُو برکت یہِ چھُو تۄہہِ اللہ تعالیٰ ہن کوٚرمُت عطا لِہاذا یہِ ٲسۍ زیو نہٕ تُہۍ مِس کران سحر کھیٚون ٲسۍ زیو نہٕ ترٛاوان کینٛہہ اور صحیح آسن روٚنمُت علامہ البانی رحمہ اللہ حدیث نمبر 261 فرموک ان اللہ جعل البرکۃ فی السحور اللہ تعالیٰ ہن چھِ برکت تھٲومٕژ سحرس اندر اللہ تعالیٰ ہن چھِ برکت تھٲومٕژ سحرس اندر اور مسند احمد اندر حدیث نمبر 1066 فرموک السحور اکلت برکت فلا تدعوه ولو ان یجرى احدکم جرعه من ماء فرموک یُس یہِ سحر چھُ اتھ منٛز چھو برکت تھٲومٕژ پروردگار تُہۍ ترٲیزیو نہٕ سحر کھیوٚن کینٛہہ اگرچہِ اکوے تریشہِ دام چے گوٚو سحر کھٮ۪نُک مطلب چھُنہٕ کینٛہہ کانٛہہ کھے بَتہٕ کانٛہہ کھے چاے کٲنٛسہِ اگر کھٔزٕر کھیوٚو تریشہِ دام دۄدٕ گِلاس چایہِ کپ کانٛہہ تہِ چیٖز کانٛہہ تہِ غذا اگر کٲنٛسہِ تناوُن کوٚر اتھ چھِ أسۍ ونان سحر کھٮ۪ن بشرطے کہِ یہِ کھیٚیہِ طلوعِ فجر برونٛٹھ سحر وقتس کھیٚیہِ اور اتھ صحیح ہس اندر چھُ حدیث نمبر 2309 علامہ البانی رحمہ اللہ فرموک من اراد یصوم فلیستحر بشیط ییٚمِس تۄہہِ منٛز ارادٕ آسہِ روزدار روزنُک تٔمِس کیاہ سا پَزِ کَرُن تٔمِس پَزِ سحر
ہیون اور مسند احمد حدیث نمبر 17290 فرمق علیکم بگدائی سہر فإنہو الگذا المبارک یہ تو مبارک کیم چل کر محمد الرسول اللہ صلی اللہ علیہ وسلم یہ شک عظیم فرق سانس روزس تو یہ پاکن لوکس دینس روزس درمیان چی عظیم فرق ولیم صاحب سہر کیمو مگر دین چوانان انما الاعمال بالنیات عملا ہوں دار مدار چھو نیت اس پہ اگر نہ کسی شخص روزدار روزنش نیت اس کی ہے تمہیں سوچنے روز نہ کہے کیسے امی خاطر چھو گڑنے چیز نیت کے ساتھ نیت چھو بنا دل کس اراد اس نیت چھو بنا والمحیلوها القلب نیت یہ چھو بنا دل کس تو یہ اوڑ کیا کرنے جمعہ پڑھنے اوڑ چھو بنا نیت تو ایسا جائے سی پانے باو سے دل پور جامعہ دیتے اس میں جوہ نماز زرکات پڑھنے پھدان امام صاحب اس پات کے نیچے جائے سی پانے چھو بیدت یہ دے پوچھے ہیں سان ریڈیو اکبارات ٹیلی ویژن یا باقی زرائع ابلاغ زرائع چھے تمہیں چاہتا ہوں تمہیں بیٹھ کے نیمان چارٹن لے کر وہاں ساو میں گھر دین ناوئی تمہیں شہر رمضان گد مانے کو ٹمارو گد چھو مانا عربی پوچھ ٹمارو ڈے آفٹر ٹوڈے فار ایکزامپل آج چھو شڑا اپریل آج یہ انسان تو صبح سہار کھو یہ انسان تو صبح سہار اگر تائمہ سپورٹ کہاں سے وہ کہ ساو میں گھر دین ناوئی تو میرے شہر ایم کر نیت باسر روز سادہ اپنے روز دار سہار کر کھو ایم کر شڑا اپنے روز یا سہار نیت کرن بروز سادہ اپنے روز دار پاس کیوں سادہ ہے نیت کرن اڑتا ہے اڑتا ہے نیت کرن کنے میں سوٹکا روز ہی نک اچھن ہچنائی میں جناب محمد الرسول اللہ نیت منا دل کس اراد یہ چھنے نماز سے پڑھنے نیت ہم چھنے نماز سوہ رکھت امام سب اس پات کرنے یہ چھنے پیغمبر سب ہی چھنے اور چھ جناد اس پڑھنے نیت زیسے نیت پڑھنے چھ بیدر اگر یہ دین آسیا یا صاحب ہچنائی میں جناب محمد الرسول اللہ صلی اللہ علیہ وسلم وزن اب کہا پات کیا کوئی بسید فرمک من عمل عمل یہ شخصاً کا عمل کر لائسا علیہ امرنا یہ مکن میں حکم آسید دمت کیا فہو رد سامل چرات لہذا ایک اس مسلمان اس پائیدن سا عملی کریں یہ پیغمبر صلی اللہ علیہ وسلم یہ سے کریں اللہ تعالیٰ رات یہ اللہ تعالیٰ کراس دی اس چیز اللہ تعالیٰ رات کریں ایک اس مسلمان اس کیا فائد اس پر وقت ضائع کریں سا عمل انجام دیرس وین اگر کنس نیت اس روزہ روزش مگر یہ کوئی تیر ہوشار سہار چوبان گو مطر سہار چوبان یہ روز جتے پر روزہ یہ روز ہے گو سہار کھنچو مستحب اسن واجب یا فارس اگر کہا چیئے گو حشان سہار روز بند گومت یہ روز روزدار نیت اس پیٹھن یہ روز روزدار نیت اس پیٹھن کہا جیت چھ کشیر مسجد تھومت اور یاد کہ نصر کوئی کچھ بات میں اڑی کیوں باری اب اس میں بانگ پیٹھے تاکر حشان گئی پاتی کیا بانی یہ شرم جائز ہے یہ روز کتے پڑھن روزدار پرواز چھو نہیں دوئیم چیز یہ مصاب تن یہ ماہ رمضان شروع چھو سابتا یہ ماہ رمضان اس اندر سے مسلمان اس خصوصی پروٹوکالی بند ہے اللہ تعالیٰ ہم چھتھوں میں تو ہم دکھت رہا خصوصی پروٹوکال امیس مسلمان سکیہ چھاہم سننے ترمیزی حدیث نمبر شہر تو دویشی تسان فرمو رسول اکرم صلی اللہ علیہ وسلم اذا کان اول ویلت من شہر رمضان یہ مساتن ماہ رمضان شکڑنی شراعت چیما سفیدت الشیاطین و مردت الجن سرکش شیاطین تو جن شیوان بند کر سرکش شیاطین تو کیا اس بارے اس پر سوال کرا ناز اگر شیطان بانچو بروائی کیا جائے اچھا ہم سرکش شیاطی یہ بڑ بڑی من لیڈر چھنا آسان زیادہ سرکش شیطان تو جن یہ مشیوان قید کر یہ من چواری ایک قسم کرمی بیان حافظ ابن قیم الجوزیہ رحمہ اللہ تعالیٰ کن ساتھ کرو اسی بیان وَقُلِّكَتْ أَبْوَابُ النَّارِ فَلَمْ يُفْتَهُ مِنْهَا بَابٌ کو گنڈ پروٹوکال سرکش جن تو شیاطین یہ مشیوان بند کر دیم پروٹوکال چھے اس مسلمان اس جہنمی درواز شیوان بند کرنے تمہوں میں سن کہن تیوان یا لگ رہا وَفُتِحَتْ أَبْوَابُ الْجَنَّةِ فَلَمْ يُقْلَقْ مِنْهَا بَابٌ دیم پروٹوکال جنتی درواز شیوان یا لگ رہا ہونے تمہوں میں سن یوان کہن تی بند کرنے وَيُنَادِ مُنَادِن بے شخصوری پروٹوکال اک نار دنوارش نار لائے یا باقی الخیر اکدر اے کھار ساڑن والے رچر ساڑن والے نیکی ساڑن والے پاکنو نصب کر ویا باگی شر اکسر اے شر ساڑن والے باز باپسی باز یا شر نشن کیا ہے اسی نیکی ہوئی وللہ اتکاو من النار وزالک کل لیلت پونچن پروٹوکال
یت ماہِ رمضان چھ پرت رس اندر چھ یوا مسلمان جہنم کے نار نش آزاد کر جہنم کے نار نش تہ اس عموماً بوزمت یت کشیر اندر ہے ماہِ رمضان اچھ ترا وشر گڈن گو وشر رحمت وشر مغفرت تیم گو ات کو ملا اچھن صحیح حدیث اچھن صحیح روایت کہ لاس چکنی یو دہن دہن چھ جہنم نش آزادی ملا بلکہ ماہِ رمضان رت کس رتس ملا جہنم نش آزادی یتھے پہ آپ یہ بوزمت یت من نفلس فرض مزور فرض ستن فرضن ہز مزور یہ صحیح روایت لہذا دین گھر زان تمہ نش یہ صحیح روایت آسہ یہ بیان کور جناب محمد رسول اللہ صلی اللہ علیہ وسلم تریم چیز یت ماہ رمضان اندر یس اس روزدار روزان یہ بے مثال نیکی بے مثال معنی گو اتھ بے کہن تہ نیکی یہ یونیک نیکی تھمس پروردگار سیدنا ابو امامہ رضی اللہ تعالیٰ عنہ سنن نسائی حدیث نمبر 2023 اندر فرمان مے کور عرض یا رسول اللہ صلی اللہ علیہ وسلم مرنی مرنی بامر اخذو عنک مے ونیو حظ کا عمل مے کریو حظ نصیحت کا عمل ونیو حظ مے تیس یتھ پہ بہ عمل پیرا سب یا رسول اللہ صلی اللہ علیہ وسلم فرموش فإن علیک علیک بصوم فانه لا مثل له فرمو سوچ روزن روزدار آتشن کہن تی نیکی آتشن گو یہ بے مثال نیکی یونیک نیکی کیا یم صاحب پر نماز بہ ہیک ون اہن سر ام پڑ نماز کن صاحب کور حج بہ ہیک ون ام کور حج مگر بہ ہیک نتن ون تہ مس کس روزن یہ ہیک نیاک انسان ون تھا یہ اللہ تعالیٰ سے پتہ کس روزن مے تہ صبح سہار تہ تہ کھمت سہار واریہ اس سہار کھمت مگر دوس تمو من کھا روزدار نچا یہ کس انسانس پتہ آسان اور ات روزدار بیاکھ اک شرف اک بیاکھ شرف اس انسان آسان فار ایگزامپل یہ گھر کن کمرس اندر امس کہن تہ وچان مگر اگر یہ حقیقت روزدار آس یہ امس کہن تہ چیز نہ چی تریش نام نہ کھی کھزر اگر امس خبر کس نعمت برو کن آس اگر یہ حقیقت روزدار آس گو یہ اللہ تعالیٰ سی یوت پتہ یہ روزدار کن یہ روزدار دنہک لوگ ہکن یہ جج کرتھ توے اللہ تعالیٰ تھومت روزن جزا ات ہسا دم بہ پانے جزا امیک جزا آمت مقرر کرنے یہ پروردگار سے پتہ کس روزدار گو اللہ تعالیٰ جزا کورمت مقرر کی ات اللہ تعالیٰ لمٹ کرمس مقرر ثورم چیز یت ماہ رمضان یم سات اس روزدار روزان چونکہ دہس میاد خالی روزان دہس میاد یہ میاد اس جسمس اندر سٹامک حکیم لکمان ونان میاد ہسا سردار میاد جسمک سردار یل میاد ٹھیک آس تیل سوری جسم ٹھیک آل سوری جسم ٹھیک اگر تھی کان تھی حدیث کتاب مسرائے نا تک کتاب طب آپ مجھے کیا چپٹر کتاب طب توے یہ پرین سن عالم تم سی حکیم تم علاج تم کیا تم حکیم تم حکمت تانا تم علاج تران پریت کن حدیث کتاب اندر لبیو نا کتاب طب اس میاد نا یہ جسمک سردار توے شریعت ووت ات میاد یم سات کھمو کم گھس اس ماہ رمضان گھنٹ پرابلم اس ماہ رمضان زورمت کھین چن رت اس سوری کھانا یکوٹ ات پرابلم گھنٹ میاد ات میاد پرابلم یہ کپر کر امس پن لمٹ پن سخت آم کر اوور لوڈنگ گھنٹہ یہ کتنے کر یم سات دہس یہ میاد خالی روزان ام سک گیسز گھان ڈیولپ قسم گیسز بنان سنس میادس اندر سنس اندرمس اندر اور تم نظام ہاضمہ خطر فائدہ مند نظام ہاضمہ خطر تم فائدہ مند تم گیسز اور ات چیز علاج یت زام دود ونان اگر زام دود کرو استعمال تم سک بینیفیشل گیسز گھان ڈیولپ سان اندرمن ام سن کیا گھان سنس اوسط بو یو اگر تھی پنہ زندگی اندر وچو اگر بس زت آن پان ویسے زیادہ مائے تو محبت مگر اگر یہ دونوں بچوں مز تکس بچس کن بو آاک بس یہ چیز پسند کر مگر امس مسلمان آمت پروٹوکال دن صحیح بخاری اندر حدیث نمبر 7 ساس 402
حرب رسول اكرم صلى الله عليه وسلم لا كنوف هم الصائم اطيب عند الله من ريح المسك يسمى روزدار سے پوچھنا اس کے نیوان یہ انشاء اللہ تعالی پسند کنے کو یہ ساری کو پرشیس اتر چھ روئی زمین اس پر اس کو سٹونی چھ منا یہ اس کو سٹونی چھ یعنی تنے کو چھ زیادہ پسند ذات ذل جلال حضرت اللہ جل جلاله جل شانہ البتہ چھ اس روزدار اس علاوہ یہ مسواک یہ کہ کہہ رہا تھا یہ تے پوٹ ہے کہ ٹوتھ برش استعمال کرے ان چھ مانن دا سیم تھنگز مسواک تو ٹوتھ برش یہ استعمال کرنا سندر چھن کہن تہ حرج تو اد پنچ پیسٹ آسان اس مسواک تو تاچ راس نیا سیدنا عبداللہ بن عباس رضی اللہ عنہما تیما فرمو روز چھ پھٹان مما داخل یہ داخل گژھ جسم سان یہ داخل گژھ جسم سان فرمو کہ جسم مس خارج گژھ تم چھن روز پھٹان لہذا یہ پن مسواک کرن جائز چھ یہ تے پھٹن چھ برش کرن تہ جائز پونچم چیز یت ماہ رمضان سان یت مس قبولیت کو قبول یم سات مسلمان دعا کرے ام سن دعا چھ قبول کرن ذات ذل جلال حضرت اللہ جل جلاله جل شانہ سنن ابن ماجہ صدر حدیث نمبر 752 فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو ترین شخصن ہن دعا چھن اللہ تعالی رد کرا تمن اندر کرو بیان وصائم حین یفطر اک شخص کرو بیان وصائم حین یفطر بے سو روزدار ییتس کالس افطار عموماً چھ لکو تھومت یار افطار سے چھ دعا کر نہ اچامت حدیث نہ حین یفطر یعنی سحر کھن پیٹھ افطار کرن سا حین یفطر ییتس کالس افطار کرے ییتس کالس یوس تس دعا مگے تم سن دعا چھ قبول کرن ذات ذل جلال حضرت اللہ جل جلاله جل شان لہذا ماہ رمضان اس اندر اکس مسلمان امس پہ کثرت سان دعا شیم چیز کت چھ الور یہ جمعہ کنس سامعین کت کر الور حس کی مسلمان الحمد للہ یہ شک المیہ یہ گئی شہت وری اسلام آمتس مگر یہ مسلمان مسجد ہن ادب تو تہذیب یہ ملحوظ نظر تھا مسجد کیا ادب کیا وقار اللہ تعالیٰ سن دربار اندر یل ملک نا یل قیامت ہی وجاء ربك والملك صفا صفا اشهد السنه ان يذكير پروردگار یہ محشر کس میدان اندر اور ہم ساتھ فرشتے دین صفا صفا دین صفا نن پیغمبر صلی اللہ علیہ وسلم فرمایا تو کیا چھو تے پر صف بناو نہیں فرشتے چھ صف بناو یہ چھ رسم چھ عظمت سانے دل اندر سن مسجد عظمت سانے دل اندر سن اللہ تعالی سن عظمت اللہ تعالی چھ شکوا کرن ما قدر اللہ حق قدری لوگ چھ اللہ تعالیٰ سن سا قدر کران کی اس پروردگار پہ سا قدر شیم چیز اس ماہ رمضان روزدار چھ روزان یہ کلاک یہ کلاک یہ ڈال اک بلٹ پروف اک اس پہ کسپر گڑھ یس بختر بند گڑھ ون اگر اتھ مز نفر آمس ملان پروٹیکشن چاہے فائرنگ گھس بیان چیز آمس واتن نقصان اتھے پی روزدار روزن یہ امس مسلمان اخ پروٹیکشن دان امس اکس قلس اندر محفوظ کران فرمو رسول اکرم صلی اللہ علیہ وسلم سنن نبی داود حدیث نمبر 2383 فرمک السیام جنت روزدار روزن یہ روز یہ سیام یہ سے ڈال ڈال کو بچاؤ ڈال کو بچاؤ اور الموجم الکبیر تبرانس اندر حدیث نمبر 7608 فرمک وهو حصن من حصون المؤمن من عذاب الله وفي روايه من النار فرمک روزدار روزن یاسا چنس مومن سن خطر کل یوس انس بچاون چھ اللہ تعالی سن عذاب نش اور اکس روایت اندر چھ آمد من النار یہ انس مسلمان اس بچاون جہنم کے نار نش یہ چھ شیم چیز ات ماہ رمضان اس متعلق کوئی اس انسان ایم ساتھ روزہ روز یہ چھ اکس محفوظ کلس اندر آسان یوس انس بچاون چھ اللہ تعالی سن عذاب نش تو جہنم کے نار نش ستم چیز یم تمس مسلمان روزدار روزن ولس یم امس گناہ آسن گمت ومر تم گناہ چھ امس امس معاف گسان صحیح بخاری حدیث نمبر 1001 فرمو رسول اکرم صلی اللہ علیہ وسلم من صام رمضان ایمان و احتسابا غفر له ما تقدم من ذنبه یوس
یژھ تہٕ پہچانُن روزدار ماہِ رمضانس تٔمۍ سٕنٛدۍ پٔتِم سٲری گۄناہ چھُ معاف کران ذاتِ ذُل جلالِ حضرت اللہ جل جلالہ جل ٲٹھِم پروٹوکال ٲٹھِم چیٖز أمِس مُسلمانس ماہِ رمضانس اندر سُہ گوٚو جنتُک دٲخلہٕ کیٛازِ اللہ تعالیٰ چھُ فرمان قرآنِ مجیٖدس اندر فمن زُحزِحَنِ النار وأُدخِلَ الجنَّةَ فقد فاز یُس جہنم کہِ نار نِش بچو یُس جنتس اندر دٲخل سپدیو تٔمۍ مِلہِ حقیٖقی کامیٲبی گوٚو اصل کامیٲبی چھِ تٔمِس انسان سٕنٛز یُس جہنم کہِ نار نِش بچو یُس جنتس دٲخل أمِس روزدارس کیٛاہ چھُ صحیحس اندر رحمت اللہ البانی رحمہ اللہ حدیث نمبر 1635 فرمان فرمو رسول اکرم صلی اللہ علیہ وسلم من ختم له بصیام یوم دخل الجنہ ییٚمِس مسلمان سُنٛد خٲتمہٕ سپدیو روزدٲری ہِنٛدِس حالتس اندر تٔمِس کرِ جنتس دٲخل ذات ذُل جلالِ حضرت اللہ جل جلالہ جل شان اگر یہِ روزدار اوس روزدٲری ہِنٛدِس حالتس اندر اگر یہِ دُنیا کو ترٛاوان أمِس کرِ جنتس اندر دٲخل ذات ذُل جلالِ حضرت اللہ جل جلالہ جل شان نٔیِم چیٖز یہِ روزدار روزُن یہِ کرِ أکِس مسلمانس سُفٲرِش روزدار روزُن کیٛاہ کرِ سُفٲرِش یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہاو کیٛازِ سٲنِس معاشرس اندر چھِ واریاہ لِبرل روزان کمیونسٹ مُنکِریٖن حدیث یِم حدیٖث تہٕ وحی چھِ عقلہِ پٮ۪ٹھ پرکھاوان تِم وَنن تُہۍ روزٕ کَتہِ کَرِ سُفٲرِش فرمو رسول اکرم صلی اللہ علیہ وسلم مشکات المصابی حدیث نمبر 1204 فرموکھ سیام والقرآن یشفعان للعبد فرموکھ قرآن تہِ کَرِ أمِس بنٛدس سُفٲرِش روزٕ تہِ کَرِ أمِس بنٛدس سُفٲرِش یکون سیام یہِ روزٕ وَنہِ پروردِگارس ایو ربی پروردِگارا انی منتہ طعام و شہوات بالنہار عرشہ والا مےٚ رُکو یہِ دۄہس کھٮ۪ن چٮ۪ن نِش تہٕ نفسٲنی خواہِشاتو نِش فشفیٖنی فیٖہِ أمِس مُتعلق کر میٲنۍ سُفٲرِش قبوٗل أمِس مُتعلق کر میٲنۍ سُفٲرِش یہِ کرِ روزٕ سُفٲرِش پروردِگارس نِش بیٚیہِ وَیَکُونُ الْقُرْآنُ قرآن وَنہِ پروردِگارس مَنَّتُهُ نَوْمَ بِاللَّيْلِ فَشَفِعْنِي فِيهِ فرمس پروردِگارا مےٚ رُکوو یہِ بنٛدٕ مےٚ رُکوو یہِ بنٛدٕ راتس آرام کرنٕچ یعنی یُس قیامُ لیل کران یہِ اوس تراوی پران یہِ اوس اتھ منٛز قرآن پران لِہذا مےٚ رُکوو یہِ میانہِ سۭتۍ رُکیو یہِ شۄنٛگنہٕ نِش أہنٛدِس حقس اندر کر میٲنۍ سُفٲرِش قبوٗل فرمو رسول اکرم صلی اللہ علیہ وسلم فرموکھ یِمن دۄشوٕنی ہِنٛز سُفٲرِش کٔرۍ قبوٗل ذاتِ ذُل جلالِ حضرت اللہ جل جلالہ جل شان گوٚو روزدار روزُن تہٕ بیٚیہِ یہِ قرآن یِم کرن أمِس روزدار روزن وٲلِس أمِس کرن یِم سُفٲرِش محشر کِس میدانس دٔہِم چیٖز أمِس مسلمانس میلہِ سعادت اللہ تعالیٰ سُنٛد دیٖدار کرُن اہل سنت وَل جماعتن ہُنٛد عقیٖدٕ چھُ أسۍ ہسا کرو اللہ تعالیٰ سُنٛد دیٖدار أسۍ کرو اللہ تعالیٰ سُنٛد دیٖدار یہِ چھُ اہل سنت وَل جماعتن ہُنٛد عقیٖدٕ اور أتھۍ عقیٖدس پٮ۪ٹھ گژھِ روزُن کیٛازِ واریاہ گُمراہ فِرقہٕ چھِ اشری چھِ ماتریٖدی چھِ جہمیا چھِ یِم نہٕ یہِ عقیٖدٕ چھِ مانان یِم اللہ تعالیٰ سٕنٛدِ رُویتُک اِنکار چھِ کران تَوَے چھِنہٕ أسۍ ییٚتٮ۪ن شخصن پَتہٕ کٔنۍ نٮ۪ماز پَران یِتھٮ۪ن شخصن پَتہٕ کٔنۍ چھِنہٕ أسۍ نٮ۪ماز ادا کران فرمو رسول اکرم صلی اللہ علیہ وسلم صحیح بُخاری حدیث نمبر 1204 فرموکھ لِسان فرحتان یفرحوما روزدارس چھِ زٕ خوشی یِمو سۭتۍ یہِ خۄش چھِ گژھان اِزا افطارا فرحا بِفطری اکھ گوٚو ییٚمہِ ساتہٕ افطار چھُ کران تَمہِ ساتہٕ تہِ چھُ خۄش گژھان وَإِزا لَقِيَ رَبَّهُ فَرِحَ بِصَوْمِهِ وَفِي رِوایَةٍ وَإِزا لَقِيَ اللَّهُ تَعَالَى فَجَزَاهُ فَرِحَ دوٚیِم خوشی ییٚمہِ ساتَن یہِ مُلاقات کَرِ ذاتِ ذُل جلالِ حضرتِ اللہ جل جلالہُ جل شانہُ اور ییٚمہِ ساتہٕ پَتہٕ أمِس اللہ تعالیٰ روزن ہُنٛد جزا دی تَمہِ ساتہٕ تہِ گژھِ یہِ مُسلمان خۄش یہِ آسہِ أمِس دوٚیِم خوشی اکھ گوٚو ییٚمہِ ساتہٕ یہِ افطار چھُ کران دوٚیِم گوٚو ییٚمہِ ساتہٕ أمِس محشرس اندر أمِس جزا کَرِ عطا ذاتِ ذُل جلالِ حضرتِ اللہ جل جلالہُ جل شانہُ کٔہِم چیٖز أمِس روزدار سٕنٛدِ خٲطرٕ چھُ آمُت سُپیشَل دروازٕ بناونہٕ جنتس اندر فرمو رسول اکرم صلی اللہ علیہ وسلم صحیح بُخاری حدیث نمبر 1786
فرموك إن في الجنة باب يقال له ريان فرموك جنة سندر شد درواز تجمنا ريان يدخل منه السائمون يوم القيامة أمي درواز يرغسن قيام تبدا روزدار داخل لا يدخل منه أحد غيرهم يمو بغور غسن أمي درواز كن جنة داخل قهن يقال أين السائمون فيقومون محشر كس ميدان سندر كس آلو كتسا چو روزدار روزدار گژھن کھڑا تم گژھن امی درواز کن جنتس داخل ارشوالیا یہ جماعت کرزن امی درواز کن داخل جنتس تو بہم تو آخری چیز بہم تو آخری چیز یہ روزدار روزن وول امس تل قیام تو پروردگار امسن درجہ آسے صدیقین تو شہدان سے روزدار اس روزان چھنا امس آج درجہ کامن یون صدیقین تو شہدا صحیح ابن حبان حدیث نمبر 365 اک صحابی آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم فرمون یا رسول اللہ صلی اللہ علیہ وسلم اگر حضب توحیدش گواہی دیم اگر حضب رسالتش گواہی دیم اگر حضب پانس وقت نماز پڑھ اگر حضب زکات کر ادا اور اگر حضب ماہ رمضان سروز روز دا میں کمن سیتون پرورتگار میون کیا انجام آس فرموس من الصدیقین و شهداء جاست ولی پروردگار صدیقین انت شهداء سجن اقول قولی هذا استغفر الله لی ولکم و لسائر المسلمین والمسلمات فاستغفروه انه الغفور الرحیم انه تعالی جواد کریم ملک بار رب رحیم